ناظریٖن، سانہِ کٔشیٖرِ چھُ یہِ بوٚڑ اعزاز حٲصِل زِ ییٚتہِ چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہُنٛد مویے مُقدس آثارِ شریف حضرت بلس منٛز موٗجوٗد، ییٚمیُک دیٖدار ؤریَس منٛز واریاہن بڑٮ۪ن دۄہن پٮ۪ٹھ کرناونہٕ یِوان چھُ۔ یہِ مویے شریف کر آو یور اننہٕ تہٕ امہِ برونٛٹھ کس نِش اوس یہِ، یہِ کرٕ بہٕ آز مۄخصر پٲٹھۍ بیان، مگر یُتھ نہٕ یہِ پوسٹ لایک تہٕ شیئر کرُن مٔشِتھ گژھِ۔ ہسٹری ہٕنٛزن کِتابن منٛز چھُ آمُت زِ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ دٔچھنہِ گیسویہِ مُبارکُک یہِ مویے شریف اوس تِہنٛدِ نسلہٕ کِس أکِس بُزرگ سید عبداللہس نِش، یُس مدینہ منورہس منٛز روزان اوس۔ 1635 منٛز کوٚر سُہ تتِکۍ حُکمرانن عیال ہٮ۪تھ جلایہِ وطن تہٕ سُہ آو شاہ جہان سٕنٛدِس دورس منٛز انڈیا تہٕ کوٚرُن دکنس منٛز بجنور شہرس منٛز قیام۔ اورنگزیبس گوٚو پننِس عہدِ حکوٗمتس منٛز شک زِ تٔمۍ چھُ تٕہنٛدِس زِٹھِس بٲیِس دارا شکوہس مارل سپورٹ دیُتمُت تہٕ کوٚرنس سورُے زٔمیٖن و جایداد ضبط۔ سید عبداللہس روٗد کٔشیٖرِ ہُنٛد اکھ اوسوٗدٕ حال بزنس مین خواجہ نوٗر الدیٖن اِشبٔرۍ قرضہٕ دِوان۔ ییٚلہِ نہٕ تٕہنٛدِ وفات پتہٕ تہِ تُہُنٛد نیٚچوٗ سید حمیٖد قرضہٕ ہیوٚک نکھٕ وٲلِتھ، تٔمۍ کٔر خواجہ اِشبٔرِس پیشکش زِ مےٚ نِش چھُ مویے پاک، اگر بہٕ تۄہہِ یہِ عنایت کرٕ، تُہۍ کٔرِو میون قرضہٕ معاف۔ خۄجن مٲنۍ یہِ پیشکش سٮ۪ٹھٕے خوشی سان۔ خواجہ اِشبٔرۍ ووت مویے شریف ہٮ۪تھ لوہور تہٕ اپٲری اوس تس مۄغل روڈ کِنۍ کٔشیٖرِ ترُن۔ مگر مۄغل بادشاہ اورنگزیبس لوٚگ پتہ زِ مویے شریف چھُ خواجہ اِشبٔرۍ سٕنٛدِس تحویٖلس منٛز تہٕ سُہ چھُ یہِ ہٮ۪تھ کٔشیٖرِ درٛامُت۔ اورنگزیب اوس پننہِ مِزاجُک آدم۔ تٔمۍ کرنوو بے گۄناہ خۄجہِ قٲد تہٕ نیوٗن تس نِش مویے مُقدس تہٕ دیُتُن حُکُم، یہِ تھٲوِو اجمیٖر شریٖف خواجہ معیٖن الدیٖن چشتی سٕنٛدِس آستانس منٛز۔ رٮ۪وایت چھےٚ، حضرت رسول پاک صلی اللہ علیہ وسلم آیہِ اورنگزیبس خوابس منٛز تہٕ دیُتہس حُکُم زِ مویے شریف تھاونٲیِو کٔشیٖرِ منٛز۔ چنانچہ مویے مُقدس آو کٔشیٖرِ سوزنہٕ۔ سۭتی دیُت اورنگزیبن حُکُم زِ خواجہ نوٗر الدیٖن کٔرِہُن رِہا۔ مگر خواجہ اوس توٚتام جان بحق سپُدمُت۔ مویے مُقدس آو خواجہ سٕنٛزِ لڑکی عشرت بیگمہِ ہٕنٛدِس تحویٖلس منٛز سرینگرٕ دِنہٕ۔ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن ٲس خبر لٔجمٕژ زِ مویے مُقدس چھُ کٔشیٖرِ واتن وول۔ لوٗکھ گٔیہِ جوگ در جوگ شُپین کِنۍ اتھ بُتھِ استقبال کرنہِ۔ گۄڈٕ آیہِ نقشبند صٲبنہِ مویے مُقدسٕچ زیارت کرناونہٕ۔ تتہِ گوٚو رش، بیٚیہِ مچییہِ بگدڑ۔ پتہٕ آو مویے مُقدس باغہِ صادق خان اننہٕ تہٕ اتہِ آو یہِ عشرت محلس منٛز تھاونہٕ۔ صادق خان گورنر کشمیٖرن اوس اتہِ باغ بنوومُت پانس کیُتھ۔ یہِ ہیوٚت عشرت بیگمہِ مٔلۍ تہٕ اتھ جایہِ پیوٚو درگاہ حضرت بل ناو۔